یہِ پانہٕ ؤنۍ کمٹمنٹ، ایگریمنٹ، قول و قرار چھُو کوٚرمُت، ووٚنمُت چھُو سادگی سان کرو، سادگی سانٕے کرو نا؟ وۄنۍ گرِ ما لٲگِو گٮ۪وُن وٮ۪وُن؟ نہ، پوٚزُے ؤنۍ زِ۔ نہ گرِ گژھِ نہٕ آسُن گٮ۪وُن پٮ۪وُن، نہ گژھِ آسُن گٮ۪وَن واجِنۍ، نہ گژھِ آسُن گٮ۪وَن وول، نہ گژھِ آسُن ساز و سنتوٗر، نہ گژھِ آسُن اسراف، نہ گژھِ آسٕنۍ فضوٗل خرچی، نہ گژھِ آسٕنۍ کورِ مٲلِس سۭتۍ زیادتی۔ کورِ مٲلِس چھِ کوٗرٕے اوت دِنۍ۔ نکاحس چھِ زٕ خرچہٕ۔ کٔژ؟ زٕ۔ اکھ مہر، بیٚیہِ وٹھل۔ دۄشوے خرچہٕ چھِ میٲنِس گوٚبرس، دۄشوے خرچہٕ چھِ گوٚبرٕ مٲلِس۔ کورِ مٲلِس چھُنہٕ کٕہٕنۍ خرچہٕ۔ ییٚتہِ کُس کران زیادٕ خرچہٕ؟ ووٚنُس کٔمۍ؟ بٹہٕ مالنہِ کیو؟ بٹہٕ مالنہِ کیو ووٚن سا؟ کِنہٕ سرینگرٕ کیو؟ کِنہٕ اسلام آباد کیو؟ کُس؟ نہ، یہِ قرض کران، مقروض کران پنُن پان۔ سُہ ما چلہِ؟ شریعتس برونٛہہ کنہِ چلہِ نہٕ سُہ۔ شریعتن ووٚن، خرچہٕ چھِ نکاحس زٕ، اکھ گوٚو مہر، بیٚیہِ گوٚو وٹھل۔ یِم دۄشوے خرچہٕ چھِ کٔمِس؟ گوٚبرٕ مٲلِس۔ کورِ مول چھُ یَلہٕ۔ کورِ مالٮ۪ن مہٕ ژھٲنٛڈِو نہ ہَش کٲنٛٹہٕ، نہ مہٕ ژھٲنٛڈِو اتھ معاملس اندر بیٚیہِ کانٛہہ چیٖز۔ کورِ مول ترٛٲیہُن آزاد۔ وٹھل کٔرِو، مگر کٔرِو بڑٕ بیلنسڈ۔ بیلنسڈ دٔپِتھ گوٚو ترٛےٚ سِنۍ، ژور سِنۍ، پانٛژھ سِنۍ، یِم 18 سِنۍ، 27 سِنۍ، یِم کٔرِو بنٛد۔ اسراف کٔرِو بنٛد، فضوٗل خرچی کٔرِو بنٛد۔ کیازِ؟ ان المبذرین کانوا اخوان الشیاطین۔ اسراف کرن وٲلۍ چھِ شیطان سٕنٛدۍ بٲے۔ مہ بنٲیِو پنُن پان شیطان سُنٛد بٲے۔ أکِس اکھ کٔرِو درگُزر۔ یصلح لکم اعمالکم ویغفر لکم ذنوبکم۔ اعمالن تہِ کرِ اصلاح پروردگار، گۄنہن تہِ کرِ مغفرت۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس اطاعت کرِ ربس بیٚیہِ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی۔ ربا، یتھ نکاحس کر کامیٲبی عطا، یِمن کر مودت عطا، یِمن کر محبت عطا، یِمن کر خوشحٲلی عطا، یِمن کر خیر و برکت عطا، ییٚمہِ علاقہٕ کٮ۪ن بیمارن کر شفا۔ أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعدما أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر بعدما أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى في مقام ثالث بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: تزوجوا الودود الولود فإني مكاثر بكم الأمم. وقال عليه الصلاة والسلام: ثلاثة حق الله عز وجل عونهم، ومنهم الناكح الذي يريد العفاف، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ژےٚ باغ دِلُک پھلی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ ژےٚ تار لگی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ ژےٚ باغ دِلُک پھلی سوز ڈٔلۍ دروٗدن ہٕنٛدے۔ پہارس نہٕ دۄن پہارن مگر ترٛٮ۪ن پہارن۔ پہارس نہٕ دۄن پہارن مگر ترٛٮ۪ن پہارن سحرس ؤتھی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ سحرس ؤتھی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ ژےٚ تار لگی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ رۄب سٕنٛدِس ناوس سۭتۍ جُڑِتھ تسُنٛدُے ناو۔ رۄب سٕنٛدِس ناوس سۭتۍ جُڑِتھ تسُنٛدُے ناو۔ رۄب رٲضۍ گژھی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ رۄب رٲضۍ گژھی سوز ڈٔلۍ دروٗدن ہٕنٛدے۔ راتھ دۄہ تِمن کٔرِو چھُکھے سٲیِل مٔنٛگِو۔ راتھ دۄہ تِمن کٔرِو چھُکھے سٲیِل مٔنٛگِو۔ دُعا قبوٗل گژھی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ دُعا قبوٗل گژھی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ مشتاق چھُکھ در اسیر، درود نظامشی۔ مشتاق چھُکھ در اسیر، درود نظامشی۔ آبزادی بنی سوز ڈل درودن ہنزے۔ آبزادی بنی سوز ڈل درودن ہنزے۔ ژےٚ تار لگی سوز ڈل درودن ہنزے۔ حمد و ثنا، تعریف و تحمید، بزرگی تہٕ برتری اللہ تعالیٰ سٕنٛدِس ذاتِ وحدتس حق، زیبا تہٕ شایع۔ جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن ٲسِن درود و رحمت، درود و عظمت، درود و برکات بالعموم، بالخصوص ییٚمہِ امت کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ بعد نماز عصر چھِ أسۍ جامع اہل الحدیث مسجد طاہری بٹہ مالو سرینگرس اندر أکِس مجلس نکاحس منٛز وٕنکیٚنس شریک۔ اللہ تعالیٰ ہس منگو یتھ نکاحس کٔرِن خیر و برکت عطا، یِمن کٔرِن ڈٮ۪کہٕ پوٗرٮ۪ر عطا، یِمن کٔرِن خۄشحال زندگی عطا، یِمن کٔرِن کامیاب و کامران زندگی عطا۔ یِم کورِ بالغہ، تِمن کٔرِن نکاحٕچ وتھ سہل تہٕ آسان۔ یِم نیٚچی بالغ، تِمن تہِ کٔرِن یہِ وتھ سہل تہٕ آسان۔ یِم بیمار، تِمن کٔرِن شفا۔ قرض دارن ہٕنٛدِس قرضس کٔرِن نکھوت۔ طلبہ طالباتن، تاجرن، زمیندارن، ملازم پیشن، نانگارن کٔرِن پننہِ ڈیرٕ سیر پروردگار۔ بے روزگارن کٔرِن اللہ تعالیٰ رُت روزگار عطا۔ آمین۔ ژورن آیات بیناتن ہٕنٛز چھِ یتھ خطبس منٛز یِوان تلاوت کرنہٕ۔ ژور آیات بینات چھِ یِوان پرنہٕ۔ ژوروٕنی آیات بیناتن منٛز چھِ اکٲے کتھ خطبہ نکاحس منٛز بار بار دۄہراونہٕ یِوان۔ کورِ مول چھا یا گوٚبرٕ مول چھا؟ پرٛٮ۪تھ کانٛہہ کورِ مول تہٕ گوٚبرٕ مول چھُ یژھان میٲنِس بچہٕ سٕنٛز تہٕ بچی ہٕنٛز زندگی گژھِ بال بچہِ لگٕنۍ۔ یِمن گژھِ رۄب کامیاب زندگی عطا کرُن۔ اللہ تعالیٰ چھُ امہِ خٲطرٕ نسخہٕ دِوان۔ تُہۍ دۄشوے چھِو با ایمان مسلمان، کورِ مول تہِ تہٕ گوٚبرٕ مول تہِ۔ مسلمان آسنٕکۍ حیثیت چھِ سانہِ خٲطرٕ کٲفی کتاب سنتُک پیغام۔ کتاب سنت چھُ دِوان نکاح کرن والٮ۪ن پیغام۔ اگر تُہۍ کامیاب زندگی ہُنٛد چھِو تلاش، تیٚلہِ دیٖزیو دۄشوٕنی طرفن اکوے کردار ہٲیِتھ۔ سُہ کیٛاہ گوٚو؟ اتقوا اللہ حق تقاتہ۔ تیٚلہِ کھوٗژزیو پننِس رۄبس۔ یِتھ پٲٹھۍ رۄب ونیوٕ پنٕنۍ زندگی کٔرِو بسر، تِتھے پٲٹھۍ کٔرۍزیو۔ أکِس اکھ سٕنٛدۍ حقوٗق تہٕ أکِس اکھ سٕنٛدۍ فرائض کٔرۍزیو نکھٕ والنُک کردار گُفتار پیش۔ أکِس اکھ سۭتۍ زیادتی تہٕ ظُلمہٕ نِش بٔچزیو۔ کیازِ؟ اللہ تعالیٰ ہن چھُ ظُلم کوٚرمُت حرام۔ اللہ تعالیٰ ہن چھِ زیادتی کٔرمٕژ حرام۔ رب العالمینن چھُ پننہِ رحمت تھٲومٕژ مشروط۔ اللہ تعالیٰ سُنٛد رسول صلی اللہ علیہ وسلم چھُ فرماوان، من لا یرحم لا یرحم۔ تٔمِس چھُ نہٕ رۄب رحم کران، یُس نہٕ پانہٕ آسہِ رحم کرن وول۔ کمن سۭتۍ؟ ارحموا من فی الارض یرحمکم من فی السماء۔ زمین والٮ۪ن پٮ۪ٹھ کٔرِو رحم، آسمان وول کَرِوٕ تۄہہِ پٮ۪ٹھ رحم۔ ییٚلہِ تُہۍ رشتہٕ چھِو پانہٕ ؤنۍ جوڑان، اتھ منٛز چھُ رۄب یژھان تُہۍ گٔژھِو أکِس اکھ بنٕنۍ رحم و کرمُک کردار باون وٲلۍ، ہاون وٲلۍ، پھہلاون وٲلۍ۔ تُہۍ گٔژھِو نہٕ أکِس اکھ سۭتۍ زیادتی کرٕنۍ۔ کورِ گژھِ کمزوری، لڑکس گژھِ کمزوری۔ کورِ مول گژھِ کُنہِ ساتہٕ کُنہِ معاملس منٛز کمزور الفاظ پیش کرُن۔ گوٚبُر مول گژھِ کُنہِ ساتہٕ کمزور کردار ہاوان۔ پانہٕ ؤنۍ کٔرزیو درگُدر، پانہٕ ؤنۍ کٔرزیو معاف، کیازِ رب العالمینن چھُ پسند کوٚرمُت۔ وَأَحْسِنُوا إِنَّ اللَّهَ يُحِبُّ الْمُحْسِنِينَ۔ تُہۍ بٔنزیو پانہٕ ؤنۍ احسان کرن وٲلۍ۔ اللہ تعالیٰ چھُ احسان کرن والٮ۪ن پسند کران، خاص کر رشتہٕ کِس بارس منٛز۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہن، یُس تۄہہِ منٛز یژھان آسہِ، مےٚ گوٚژھ اللہ تعالیٰ رزقس تہٕ عمرِ منٛز کرُن برکت۔ پرٛٮ۪تھ کانٛہہ چھُ یژھان، رب گژھِ مےٚ رزقس منٛز برکت کرُن، رب گژھِ مےٚ عمرِ منٛز برکت کرُن۔ بیان کوٚر نبی رحمت صلی اللہ علیہ وسلم، من سره أن يمد له في رزقه أو آثرة في عمره، یُس تۄہہِ منٛز یژھان، مےٚ گوٚژھ رب کرُن رزقس برکت، بیٚیہِ گوٚژھُم عمرِ کرُن برکت، تیٚلہِ کیٛاہ چھُس نُسخہٕ؟ فليصل رحمه، تیٚلہِ کٔرزیو پانہٕ ؤنۍ صلہ رحمی، پانہٕ ؤنۍ کٔرزیو نہٕ رشتس منٛز بگاڑ، فتنہٕ تہٕ فساد بپا، کیازِ رب چھُ دپان، رشتہٕ ژٹنہٕ سۭتۍ چھُ گژھان فساد بپا۔ سورہ فاتحہ پتہٕ کُس سورہ چھُ؟ سورہ بقرہ۔ الحمد شریف پتہٕ کُس سورہ؟ سورہ بقرہ۔ سورہ بقرہ کٮ۪ن ابتدٲئی آیاتن منٛز رب فرماوان، الذين ينقضون عهد الله من بعد ميثاقه ويقطعون ما أمر الله به أن يوصل ويفسدون في الأرض أولئك هم الفاسقون۔ یِمو لوٗکو تہِ ژوٚٹ یہِ تِمن جوڑُن اوس۔ ويقطعون ما أمر الله به أن يوصل۔ تِم بنے قطع تعلقی کرن وٲلۍ۔ کتھ سۭتۍ؟ یتھ سۭتۍ مےٚ ووٚنمکھ، یہِ تھٲیزیو وٲٹِتھ، یہِ جوٗڑزیو، یہِ ژٔٹزیو نہٕ۔ یِم یہِ رشتہٕ ژٹن وٲلۍ چھِ بنان۔ ويفسدون في الأرض۔ بیٚیہِ چھِ تِمے یِم فساد چھِ بپا کران۔ کتہِ؟ زمینس پٮ۪ٹھ۔ زمینس پٮ۪ٹھ کمہِ سۭتۍ چھُ فساد گژھان بپا؟ ییٚلہِ رشتہٕ چھُ ہنگ منگ ژٹنہٕ، ییٚلہِ رشتس منٛز چھِ یِوان ہنگ منگ فتنہٕ بپا کرنہٕ، بگاڑ پٲدٕ کرنہٕ، یہِ چھُ مفسد فی الارض، یہِ چھُ فساد کرن وول رویہِ زمینس پٮ۪ٹھ۔ یِہوٚے کوٚر فاسق بیان قرآن مجیدن۔ فاسق کُس گوٚو؟ یُس رب العالمین سٕنٛدٮ۪ن احکاماتن چھُ عدل تہٕ بدل کران۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، شیطان سُنٛد تخت چھُ آبس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ شیطانس یُس تخت چھُ، یہِ کتھ پٮ۪ٹھ چھُ؟ شامن چھُ سُہ انان سارنٕے بُلٲیِتھ، یُس سُہ فیلڈس منٛز تراوان پنٕنۍ یِم کارن، پنٕنۍ یِم چیلہٕ۔ شامن چھُ رپورٹ ہٮ۪وان یِمن، تۄہہِ کیٛاہ کوٚروٕ؟ اکھ چھُ ونان، مےٚ چاونوو شراب، بیٛاکھ چھُ دپان، مےٚ گِنٛدنوو زار، بیٛاکھ چھُ دپان، مےٚ رُکوو درسگاہ گژھنہٕ نِش بچہٕ تہٕ بچی، بیٛاکھ چھُ دپان، مےٚ کرنوو فلٲنۍ چیٖز، فلٲنۍ گۄناہ، فستٲنۍ گۄناہ۔ سارنٕے چھُ یِوان شاباش کرنہٕ۔ اکھا چھُ آسان، یہِ چھُ پتہٕ یِوان، أمِس چھِ ونان، ژےٚ کیٛاہ کوٚرُتھ؟ دپان، مےٚ دیُت دۄن بٲژن فتنہٕ تُلِتھ۔ فرماوان صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، شیطان چھُ تختہٕ پٮ۪ٹھ وۄتھان تھوٚد، یہِ چھُ أمِس رٹان نالہٕ متہِ، ژےٚ یوت چھُ ساروی کھۄتہٕ بوٚڑ کار کوٚرمُت۔ کیازِ؟ ژےٚ دیُتُتھ نہٕ یہِ دۄن بٲژن فتنہٕ بپا کٔرِتھ، یہِ گوٚو دۄن خاندانن فتنہٕ پانہٕ ؤنۍ بپا، یہِ ہیٚکہِ دۄن گامن پانہٕ ؤنۍ فتنہٕ بپا گٔژھِتھ، یہِ ہیٚکہِ دۄن بستین پانہٕ ؤنۍ فتنہٕ بپا گٔژھِتھ۔ لہذا ژےٚ یوت کٔرٕتھ بٔڑ کٲم۔ اوے چھُ رب فرماوان، واتقوا الله الذي تساءلون به والأرحام۔ رشتہٕ جوڑن والیو، یہِ رشتہٕ کوٚروٕ مےٚ عطا۔ کٔمۍ کوٚروٕ عطا؟ ربن۔ کیازِ تقدیٖر بناون وول کُس؟ رب۔ کر بنووُن؟ دُنیا بناونہٕ برونٛٹھ 50,000 ؤری۔ تٔتھۍ تقدیٖرس منٛز اوس لیکھِتھ، گوٚبُر آسہِ فلٲنۍ، بچی آسہِ فلٲنۍ، کورِ مول آسہِ فلٲنۍ، گوٚبُر مول آسہِ فلٲنۍ۔ یِمن دۄن گوٚبرن سپدِ نکاح بروزِ جمعہ بعد نماز عصر۔ جاے آسہِ جامع اہل الحدیث بتہ مالو طاہری مسجد۔ پرن وول آسہِ فلٲنۍ، گواہ آسہِ فلٲنۍ، ولی آسہِ فلٲنۍ۔ یہِ کٔمۍ چھُ یہِ رِشتہٕ کوٚرمُت عطا؟ ربن۔ رب فرماوان، ییٚلہِ رِشتہٕ مےٚ کوٚرمو عطا، واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا۔ بہٕ چھُسو دۄشوٕنی نظر تھٲیِتھ، کُس کیٛاہ کرِ اتھ نکاحس سۭتۍ۔ کُس کرِ ژوٚک مُضر برداشت، کُس کرِ نشیب و فراز برداشت، کُس کرِ أکِس اکھ سٕنٛز کمزوری برداشت۔ اتھ چھُ نظر تھٲیِتھ کُس؟ ذاتِ پاکِ حضرت اللہ۔ أکِس اکھ بٔنۍزیو محبتُک کردار ہاوَن وٲلۍ، أکِس اکھ بٔنۍزیو شفقتُک کردار ہاوَن وٲلۍ، أکِس اکھ بٔنۍزیو مودتُک کردار ہاوَن وٲلۍ۔ کیازِ نکاح سۭتۍ چھِ ترٛےٚ چیٖز حٲصِل گژھان۔ کٔژ چیٖز؟ ترٛےٚ۔ فرماوان، وَمِنْ آيَاتِهِ أَنْ خَلَقَ لَكُمْ مِنْ أَنفُسِكُمْ أَزْوَاجًا۔ میانیو بندو، میانٮ۪ن نشٲنین منٛز چھُ اکھ بٔڑ نشٲنی، مےٚ کٔر مردس نِش أمۍ سٕنٛز جورٕ پٲدٕ، مردٕ سٕنٛزِ لڑکانہِ نِش کٔرٕم أمۍ سٕنٛز جورٕ پٲدٕ۔ کمہِ موٗجوٗب کوٚرمس یہِ جورٕ عطا؟ لِتَسْكُنُوا إِلَيْهَا، تاکہ مرد کرِ سکوٗن حٲصِل۔ کٔمِس نِش؟ گرٕ بٲژس نِش۔ گۄڈٕنیُک مقصد کیٛاہ چھُ؟ یِمن دۄن بٲژن گژھِ سکوٗن دیُن ذاتِ پاکِ حضرت اللہ۔ دوٚیِم، وَجَعَلَ بَيْنَكُمْ مَوَدَّةً، یِمن دۄن درمیان گژھِ محبت ترٛاوُن پروردگار۔ یِمن گژھِ نفرت گژھٕنۍ دوٗر، یِم گژھن أکِس اکھ سۭتۍ کرُن پیار و محبت۔ کوٗتاہ پیار و محبت؟ لَقَدْ كَانَ لَكُمْ فِي رَسُولِ اللَّهِ أُسْوَةٌ حَسَنَةٌ۔ بحیثیت خاوند چھُ چانہِ خٲطرٕ تہٕ میانہِ خٲطرٕ آیڈیل تہٕ قدوہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔشیٖرِ منٛز کٔژ نکاح کران؟ اکھ ہا کِنہٕ زٕ؟ اکھ ہا؟ کٲنٛسہِ چھا زٕ؟ تہٕ سُہ تُلِو اَتھٕ تھوٚد، بہٕ دَپہٕ ہا مردہ چھُ، ییٚمِس زٕ نکاح چھِ، کٔرتن کٔشیٖرِ منٛز دوٚیِم نکاح۔ پیغمبر کریم صلی اللہ علیہ وسلمس ٲسۍ 12 نکاح۔ کٔژ نکاح؟ بیک وقت ٲسۍ نو۔ بیک وقت کٔژ ٲسۍ؟ ہے، 200 چھُ اجازت، تُہۍ مہٕ بامبرِو، مےٚ پوٚر نہٕ غلط واز کینٛہہ۔ قرآن مجید چھُ ونان اصلی گۄڈٕ چھِ زٕ کردِ۔ گۄڈٕ کٔژ چھِ کردِ؟ فانكحوا ما طاب لكم من النساء مثنى وثلاث ورباع فإن خفتم ألا تعدلوا فواحدة۔ یُس مرد تۄہہِ منٛز یژھن نکاح کرُن، سُہ کٔرِن کردار کِس بُنیادس پٮ۪ٹھ مستوراتن سۭتۍ نکاح۔ مگر گۄڈٕ کٔژن؟ مثنى۔ گۄڈٕ کٔژ؟ زٕ۔ پتہٕ، گۄڈٕ چھِ زٕ، پتہٕ ترٛےٚ، پتہٕ فَإِنْ خِفْتُمْ أَلَّا تَعْدِلُوا فَوَاحِدَةً۔ ییٚمِس نہٕ دۄن انصاف کرنُک طاقت، ییٚمِس نہٕ ترٛٮ۪ن انصاف کرنُک طاقت، ییٚمِس نہٕ ژورن انصاف کرنُک طاقت، عدل کرنُک طاقت۔ کیازِ سہل ما چھُ دوٚیِم خاندارِ؟ سہل چھا؟ یہِ چھُنہٕ عرب، یہِ چھِ کٔشیٖر۔ ییٚتہِ چھِ حالاتٕے بدل۔ مگر سہل تہِ چھُنہٕ شرعی طور کینٛہہ۔ کیازِ چھُنہٕ شرعی طور سہل؟ فرمووُکھ، ییٚمِس زٕ خاندارنہِ ربن کرِ عطا۔ کٔژ؟ اگر یہِ أکسٕے کُن گوٚو، بیٛاکھ کٔرٕن نظر انداز۔ أمِس مردس تُلہِ میدانِ محشرس منٛز پروردگار، نٮ۪صبس جسمس آسٮ۪س فالج کٔرمٕژ پروردگارن۔ ییٚمِس زٕ آسن، مگر دۄن درمیان کوٚرُن نہٕ عدل، یہِ گوٚو أکسٕے کُن جُکاو ہاوان، بیٛاکھ کٔرٕن نظر انداز۔ اتہِ کیٛاہ چھُ ہٲیِتھ؟ فَآتِ كُلَّ ذِي حَقٍّ حَقَّهُ، پرٛٮ۪تھ کٲنٛسہِ حقدارس دِیِو پنُن حق۔ تتہِ ٲس رٲژ بٲگرٲیِتھ، تتہِ ٲس نہٕ رٲژن منٛز تہِ یِوان عدل و انصافس نٮ۪بر کرنہٕ، مگر بیک وقت ٲسۍ کٔژ؟ نو۔ یِمن نون منٛز تہِ ٲس اکٲے انہرِش۔ تٔمِس کیٛاہ اوس ناو؟ عائشہ الصدیقہ الطاہرہ الطیبہ رضی اللہ تعالیٰ عنہا۔ فرمان، بہٕ ونہو کیُتھ محبت اوس اسہِ سۭتۍ کران، کیُتھ محبت۔ ییٚلہِ سفرس ٲسۍ نیران، قرعہ اندٲزی ٲسۍ کران، چیٖرِ ٲسۍ ترٛاوان۔ اتہِ ییٚمۍ سُنٛد ناو نیرِ ہا، تٔمِس ٲسۍ تُلان پانس۔ أکِس سفرس منٛز درٛاو میون ناو، بہٕ تُجہس پانس سۭتۍ۔ صحابہٕ سب چھِ سۭتۍ، یِمن فرمووُکھ، پٔکِو برونٛٹھ۔ تُہنٛزِ ماجہِ سۭتۍ گِنٛدِ تام رسول اللہ۔ کُس گِنٛدِ؟ اگر چون نیٚچو گِنٛدِ چانہِ نۄشہِ سۭتۍ، حالات روزِ نا ٹھیٖکھٕے؟ ٹھیٖک روزِ نا کِنہٕ خراب گژھن؟ ییٚتہِ گژھِ آسُن ڈنڈٕ گٔنڈِتھ، سُے گوٚو اصل۔ تُہۍ پٔکِو برونٛٹھ، تُہنٛزِ ماجہِ سۭتۍ کرِ تامت مودت پیش، محبت پیش، اسنا گِنٛدنا پیش جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، تُہۍ پٔکِو برونٛٹھ۔ درٛایہِ صحابہ برونٛٹھ۔ فرمووُس، وَلہٕ ژٕ بہٕ تُلو دور۔ کُس تُلہِ دور؟ محمد رسول اللہ۔ کٔمِس سۭتۍ؟ عائشہ۔ اگر میون نیٚچو تُلہِ، کیٛاہ وَننَس؟ اگر چون نیٚچو تُلہِ، تٔمِس کیٛاہ وَنہِ؟ اگر حض یہِ خاندارنہِ سۭتۍ پارکہِ منٛز نیرِ، پتہٕ تُلہِ دور، پتہٕ گِنٛدن پانہٕ ؤنۍ۔ حالات روزن نہٕ شاید گمبیٖرٕے، حالات روزن نہٕ ٹھیٖک۔ ییٚتہِ چھُنہٕ 2 رٮ۪تۍ 3 رٮ۪تۍ مول کران پتہٕ کتھٕے بچس۔ ہے عبدالرحمان، ہے ژٕ کیٛازِ نہٕ کتھ کران؟ دپان، ییٚلہِ خانٛدر کوٚر، بس مۄکلیو، بس یہِ مۄکلیو۔ یہِ گوٚژھ نہٕ امہِ پتہٕ کرُن خاندارنہِ سۭتۍ کلامہ ولامہ۔ ان کو کھیلنے دو، ان کو ہنسنے دو، ان کو آپس میں محبت کے لمحات اور لحظات بانٹنے دو۔ یہ شرعی طور ان کا حق بنتا ہے۔ ان چیزوں سے روکنا ہماری جہالت ہے، ان چیزوں سے روکنا ہماری بدقسمتی ہے۔ ہم اپنے دین سے بے بہرہ ہے۔ جب تک ہم اپنے دین کو نہ سیکھیں، تب تک ان چیزوں کے بارے میں ہمیں وسعت قلبی حاصل نہیں ہوگی۔ تب ہم ان معاملات میں اپنے آپ کو وسعت نظر اور وسعت قلب میں پیش کرنے میں کامیاب و کامران ہوں گے، جب ہم کتاب و سنت کا مطالعہ کریں گے۔ یہِ چھِ سٲرٕے جہالت۔ فرماوان، دور تُجکھ۔ بہٕ اوسُس یِمن دۄہن ہلکہٕ۔ پیغمبر صلی اللہ علیہ وسلم پوٗچھ نہٕ مےٚ دورِ۔ برونٛٹھ کۄس گٔے؟ عائشہ رضی اللہ تعالیٰ۔ وۄنۍ گُزرے اَمہِ پتہٕ ؤریا، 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 ؤریا تہٕ بیٛاکھ موقعہٕ آو۔ فرمان، بیٚیہِ آو دورٕ تُلنُک موقعہٕ۔ فرمان، اَمہِ دۄہ پوٗچھِس نہٕ بہٕ دورِ، اَمہِ دۄہ اوس جسمِ مبارک گوٚمُت مےٚ ہنا بلکی وزن دار۔ پیغمبر کریم صلی اللہ علیہ وسلم آو، دِتۍ پنٕنۍ قدمِ مبارک برونٛٹھ پیش کٔرِتھ۔ واپس پھِر مےٚ کُن، تُجکھ چشمانِ مبارک عائشہ رضی اللہ عنہا، تۄہہِ گوٚوا مشکل؟ پیغمبر کریم صلی اللہ علیہ وسلم کیازِ گٔے دورِ منٛز برونٛٹھ؟ مےٚ کوٚر کلہٕ سۭتۍ اہن حض۔ فرمووُن، یہِ گوٚوُے پٔتمہِ دورِ جواب۔ یہِ گوٚوُے؟ یکدم ترٛوو اسُن کٔمۍ؟ عائشہ رضی اللہ تعالیٰ۔ عائشہ فرماوان، تبوک پٮ۪ٹھ یا خیبر پٮ۪ٹھ آیہِ واپس۔ امام ابو داؤدن ووٚنمُت، تبوک یا خیبر پٮ۪ٹھ آیہِ واپس میٲنِس حجرے مبارکس منٛز، ٹھہرٲیِکھ قدمِ مبارک۔ نیٚبٕرۍ کِنۍ ووٚتھ ہوا، میٲنِس طاقچس ووٚتھ یہِ پردٕ تھوٚد۔ اتہِ وٕچھِکھ میٲنۍ ڈالز، ٹایز، تماشہٕ۔ یِمن تماشن منٛز اوس اکھ گُر، أمِس گُرِس ٲسۍ مےٚ لٲگمٕتۍ کپرٕکۍ پر۔ فرمووُن، گُر چھُ پکان، گُرِس چھِ زنٛگہٕ، گُر کتہِ وُڑِ؟ فرمان، مےٚ کوٚر عرض، سلیمان علیہ السلامس ٲس نہ سوٲرۍ کٔرمٕژ ربن عطا؟ تٔمِس ٲس نہ سوٲرۍ صُبحٲے، غدوها شهر ورواحها شهر، صُبحٲے سوٲرۍ اکہِ رٮ۪تٕچ مسافت طے کرناوان، شامن بیٚیہِ رٮ۪تٕچ مسافت طے کرناوان۔ ییٚلہِ سلیمان علیہ السلام سٕنٛز سوٲرۍ ٲس ہوہس منٛز اُڑان، میٲنۍ یہِ سوٲرۍ تہِ اُڑِ ہوہس منٛز، یا رسول اللہ صلی اللہ علیہ وسلم۔ راوی کرن بیان، فضحك النبي صلى الله عليه وسلم حتى رأى نواجذه۔ کیُتھ ترٛوو اسنہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پیغمبر صلی اللہ علیہ وسلم سٕنٛز أڑمہِ مبارک تہِ آیہِ نظرِ۔ کیُتھ ترٛوو امہِ ساتہٕ اسُن جناب نبی برحق۔ پانہٕ ؤنۍ اسنٲیِو، پانہٕ ؤنۍ گِنٛدنٲیِو، أکِس اکھ کٔرِو درگُدر، زِٹھۍ کٔرِو اتھ اندر سٮ۪ٹھاہ بردبٲری پیش، أکِس اکھ کٔرِو غلطی معاف، کمزوری معاف۔ أمِس بچی لگن 6 رٮ۪تھ ایڈجسٹ گژھنس، أمِس گژھِ صُبحن رننس منٛز، وۄتھنس منٛز، بیہنس منٛز کمزوری، لڑکس گژھِ۔ وننہٕ کیٛاہ آو؟ ہن لباس لکم وانتم لباس لہن۔ یہِ بچی بنے ییٚمِس میٲنِس گوٚبرس لباس، یہِ میون گوٚبُر بنیو ییٚمِس بچی لباس۔ لباس کیٛازِ ووٚن ربن؟ لباس چھُ پردٕ کران۔ أکِس اکھ کٔرِو پردٕ، أکِس اکھ کٔرِو درگُدر۔ ترٛیٚیِم تہٕ ٲخری آیت، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ یہِ پانہٕ ؤنۍ کمٹمنٹ، ایگریمنٹ، قول و قرار چھُ کوٚرمُت، ووٚنمُت چھُ سادگی سان کرو، سادگی سانٕے کرو نا۔ وۄنۍ گرِ ما لٲگِو گٮ۪وُن وٮ۪وُن؟ نہ پوٚزُے ؤنۍ زِ۔ نہ گرِ گژھِ نہٕ آسُن گٮ۪وُن پیوُن، نہ گژھِ آسُن گٮ۪وَن واجِنۍ، نہ گژھِ آسُن گٮ۪وَن وول، نہ گژھِ آسُن ساز و سنتور، نہ گژھِ آسُن اسراف، نہ گژھِ آسٕنۍ فضوٗل خرچی، نہ گژھِ آسٕنۍ کورِ مٲلِس سۭتۍ زیادتی۔ کورِ مٲلِس چھِ کوٗرٕے اوت دِنۍ۔ نکاحس چھِ زٕ خرچہٕ۔ کٔژ؟ زٕ۔ اکھ مہر، بیٚیہِ وٹھل۔ دۄشوے خرچہٕ چھِ میٲنِس گوٚبرس، دۄشوے خرچہٕ چھِ گوٚبرٕ مٲلِس۔ کورِ مٲلِس چھُنہٕ کٕہٕنۍ خرچہٕ۔ ییٚتہِ کُس کران زیادٕ خرچہٕ؟ ووٚنُس کٔمۍ؟ بٹہٕ مالنہِ کیو؟ بٹہٕ مالنہِ کیو ووٚن سا؟ کِنہٕ سرینگرٕ کیو؟ کِنہٕ اسلام آباد کیو؟ کُس؟ نہ، یہِ قرض کران، مقروض کران پنُن پان۔ سُہ ما چلہِ؟ شریعتس برونٛہہ کنہِ چلہِ نہٕ سُہ۔ شریعتن ووٚن، خرچہٕ چھِ نکاحس زٕ، اکھ گوٚو مہر، بیٚیہِ گوٚو وٹھل۔ یِم دۄشوے خرچہٕ چھِ کٔمِس؟ گوٚبرٕ مٲلِس۔ کورِ مول چھُ یَلہٕ۔ کورِ مالٮ۪ن مہٕ ژھٲنٛڈِو نہ ہَشہِ کٲنٛٹہٕ، نہ مہٕ ژھٲنٛڈِو اَتھ معاملس اندر بیٚیہِ کانٛہہ چیٖز۔ کورِ مول ترٛٲیہُن آزاد۔ وٹھل کٔرِو، مگر کٔرِو بڑٕ بیلنسڈ۔ بیلنسڈ دٔپِتھ گوٚو ترٛےٚ سِنۍ، ژور سِنۍ، پانٛژھ سِنۍ، یِم 18 سِنۍ، 27 سِنۍ، یِم کٔرِو بنٛد۔ اسراف کٔرِو بنٛد، فضوٗل خرچی کٔرِو بنٛد۔ کیازِ؟ ان المبذرین کانوا اخوان الشیاطین۔ اسراف کرن وٲلۍ چھِ شیطان سٕنٛدۍ بٲے۔ مہ بنٲیِو پنُن پان شیطان سُنٛد بٲے۔ أکِس اکھ کٔرِو درگُزر۔ یصلح لکم اعمالکم ویغفر لکم ذنوبکم۔ اعمالن تہِ کرِ اصلاح پروردگار، گۄنہن تہِ کرِ مغفرت۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس اطاعت کرِ ربس بیٚیہِ تس سٕنٛدِس رسول صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی۔ ربا، یتھ نکاحس کر کامیٲبی عطا، یِمن کر مودت عطا، یِمن کر محبت عطا، یِمن کر خوشحٲلی عطا، یِمن کر خیر و برکت عطا۔ ییٚمہِ علاقہٕ کٮ۪ن بیمارن کر شفا۔ یِم زٕ گوٚبرۍ میٲنۍ بٹہٕ مالنٕکۍ ایکسیڈنٹل ڈیتھ گٔے لبن، تِمن دۄشوٕنی کٔرِن قبر پرنور، لحد کٔرِنکھ پرنور، لواحقینن کٔرِن صبر جمیل عطا، یِمن لواحقینن کٔرِن صبر و استقامت عطا، یِتھیو حٲدثاتو نِش دِیِن نجات، یِتھیو وٲرِداتو نِش دِیِن نجات، یِمن میانٮ۪ن گوٚبرن کٔرِن رٲچھ تہٕ حفاظت، یِمن دۄشوٕنی خاندانن کٔرِن رٲچھ تہٕ حفاظت۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ گزٲرِش کرو مشکور احمد صدیقی صٲب، رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہ مقدس سۭتۍ چھِ أسۍ سمرن صدیقی سٕنٛز زوجیت برہان شفیع بابا سٕنٛدِ زوجیتس اندر بعوض مہر بصورت زیورات 9,20,000 رۄپیہِ بخشان۔ تُہۍ چھِوا پنٕنۍ ولایت حٲصِل کرنہٕ پتہٕ، شاہدن ہٕنٛز شہادت حٲصِل کرنہٕ پتہٕ سمرن صدیقی سٕنٛز زوجیت برہان شفیع بابا سٕنٛدِ زوجیتس اندر بعوض مہر مذکورہ بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ، یِم تۄہہِ سۭتۍ زٕ گواہ، میٲنۍ عزیز محترم جانب قادر بٹ صٲب، سہیل ملک صٲب، تُہۍ زٕ مُسلمان چھِوا گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ میون گوٚبُر ناکح برہان شفیع بابا صٲب، اللہ بُزرگ برتر سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہ مقدس سۭتۍ، ولی محترم سٕنٛدِ ولایت سۭتۍ، شاہدین ہٕنٛز شہادت سۭتۍ تہٕ باقٕے مُسلمان حٲضری اندر چھِ أسۍ سمرن صدیقی سٕنٛز زوجیت تُہنٛدِس زوجیتس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا پننہِ نفسہٕ خٲطرٕ، پننہِ زوجیت خٲطرٕ سمرن صدیقی سٕنٛز زوجیت بعوض مہر مذکورہ قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، محترم محمد شفیع بابا صٲب، کتہِ چھِ محترم؟ الحمدللہ۔ منظور احمد ڈار صٲب، منظور صٲب کتہِ چھِ؟ اہن حظ، بیٚیہِ بِہِو تُہۍ أتھی۔ تُہۍ زٕ مُسلمان چھِوا یتھ کتھِ پٮ۪ٹھ گواہ؟ یہِ مجلس نکاح سپٕز شرعی طور پایہِ تکمیلس، یتھ اندر ولی محترم پننہِ بچی ہٕنٛز زوجیت پننِس ناکح سٕنٛدِس زوجیتس اندر، برہان شفیع بابا سٕنٛدِس زوجیتس اندر بعوض مہر مذکورہ بخش تہٕ برہان شفیع بابا صٲبن کٔر خوشی سان شریعت کٮ۪ن اصوٗلن تحت منکوحہ سُنٛد نفس پننہِ نفسہٕ خٲطرٕ بعوض مہر مذکورہ قبوٗل۔ تُہۍ چھِوا یتھ نکاحس پٮ۪ٹھ گواہ؟ تُہۍ چھِوا گواہ؟ تُہۍ چھِوا گواہ؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، والصلاة والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ واصحابہ ومن تبعهم بإحسان إلى يوم الدين. بارك الله لك وبارك الله عليك وجمع بينكما في خير. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. والسلام عليكم ورحمة الله وبركاته.